آمُت چھا؟ تہٕ بہٕ کَرٕ وۄنۍ جوین۔ کَر جوین۔ مہربٲنی پَتہٕ کٔرِو فرٛٮ۪نٛڈس کُن کَتھ یہِ۔ پاگلا یار، ژٕ کٔژ پاگلا۔ I am Kupwara سے۔ سکیڈ ماسٹر، السلام علیکم۔ وعلیکم السلام برٛدر۔ اگر تۄہہِ منٛز چھِ یژھان کانٛہہ جوین کرُن، کومنٹ سیکشنس منٛز چھِ مےٚ لِنک تھٲومٕژ پِن کٔرِتھ، سُہ ہیٚکہِ جوین کٔرِتھ لایو سٹریٖم، سُہ ہیٚکہِ کتھ کٔرِتھ اصل پٲٹھۍ، اگر کٲنٛسہِ کینٛہہ کٲم چھِ وغیرہ۔ اگر کٲنٛسہِ چھِ، یِتھ پٲٹھۍ چھُس نہٕ بہٕ زور کران یار کٲنٛسہِ، ژٕ وَل لایو سٹریٖم، ژٕ کر جوین۔ بہٕ چھُس وَنان اگر کٲنٛسہِ کٲم آسہِ کینٛہہ یا کَتھ آسہِ کانٛہہ یَژھان مےٚ سۭتۍ کَرُن، لِنک چھِ کومنٹ سیکشنَس منٛز، سُہ ہیٚکہِ لِنک پٮ۪ٹھ کِلِک کٔرِتھ تہٕ جوین کٔرِتھ۔ زوہا چھُ وَنان، "Hello brother, lots of love." Thanks dear. Nargis چھِ وَنان، "السلام علیکم۔" وعلیکم السلام۔ بہٕ وَنہٕ بیٚیہِ اَکہِ لَٹہِ، اگر تۄہہِ منٛز چھِ کانٛہہ یَژھان جوین کَرُن لایو سٹریٖم، کومنٹ سیکشنَس منٛز چھِ ترٛٲومٕژ مےٚ لِنک پِن کٔرِتھ، تَتھ پٮ۪ٹھ کٔرِو تُہۍ کِلِک تہٕ سُہ ہیٚکہِ کٔرِتھ جوین لایو سٹریٖم۔ یا چھِ پاگلا، کُس چھُ؟ پبجی۔ اچھا، کوٚر یی عمر۔ السلام علیکم رفیق بھائی، ٹھیک ہو؟ ہیلو۔ ہیلو، السلام علیکم بھائی۔ ٲخرس رُک، یتھ چھِ مےٚ تھوڑا یار آواز یِوان کم، بہٕ کرٕ بلیوٗٹوٗتھ یتھ بنٛد۔ کینٛہہ چھُنہٕ پرواے، کٔرِو، کٔرِو بلیوٗٹوٗتھ کنیکٹ۔ ہیلو۔ ہاں راشد بھائی، ٹھیک ہو؟ بس بڑھیا، آپ کی آواز تھوڑی کم آ رہی ہے، پتہ نہیں اس میں کیا پرابلم ہے بھائی۔ میں نے کہا آپ ٹھیک ہو؟ ویٹ کرو brother, wait, wait, wait. Okay, okay. اس کو تھوڑی پرابلم ہے برادر، ویٹ کرو یار۔ کوئی نہیں راشد بھائی، میں بھی نیچے بیٹھا ہوں۔ آپ کی آواز بہت کم آ رہی ہے۔ میں نے کہا راشد بھائی، آپ ٹھیک ہو؟ بھائی میں ٹھیک ہوں، لیکن آپ کی آواز بہت کم آ رہی ہے۔ آواز کم آ رہی ہے یار۔ اصل میں کیا ہے، میں تھوڑا یار فرینڈ کے گھر میں ہوں یار، میرا بلیوٹوتھ گھر پہ ہے یار۔ ویٹ کرو برادر، ویٹ یار، آپ کی آواز ہی نہیں آ رہی ہے، تھوڑا تھوڑا آ رہا ہے۔ میں نے آج دن میں بھی آپ کو کال کیا تھا۔ آپ کو میری آواز سنائی دے رہی ہے؟ ژٕ چھُکھا بوزان میٛٲنۍ آواز؟ مجھے آپ کی آواز اچھی سنائی دے رہی ہے۔ چٲنۍ آواز چھُس نہٕ بہٕ بوزٲنی کینٛہہ۔ ایک منٹ راشد بھائی، میں آپ کو میسج کرتا ہوں۔ ویٹ کرو برادر، ویٹ، ویٹ، ویٹ۔ آپ نئے سے جوائن کرو۔ ژےٚ چھیا میٛٲنۍ آواز یِوان؟ آ، چٲنۍ آواز چھِ مےٚ اصل پٲٹھۍ یِوان۔ اوکے ڈیئر، آپ کی آواز نہیں آ رہی ہے یار، پتہ نہیں کیا پرابلم ہے، تھوڑی تھوڑی آ رہی ہے یار، مجھے سنائی نہیں دے رہا ہے بھائی۔ ویٹ کرو، میں کسی اور کو ایڈ کروں گا، مجھے پتا چلے گا کہ شاید میرا نیٹ ورک، شاید نہیں، نیٹ ورک تو اچھا ہے یار۔ اویس، ژٕ کر اورٕ یہِ لایو جوین، پتہٕ وٕچھ اتھ چھا یِوان یہِ آواز۔ اورٕچ آواز ما چھِ یِوان یار؟ محمد شفیع چھُ وَنان، آواز دو ہم کو، ہم ہیلو، ٹھیٖک چھُکھا؟ بس یارا ٹھیٖک۔ مےٚ کَرے نفر اکھ ایڈ، مگر أمۍ سٕنٛز آواز چھِنہٕ یِوٲنی، واریاہ لو یِوان۔ بہٕ اوسُس نہٕ بوزٲنی، خبر میٲنِس فونَس چھا کینٛہہ پرابلم، أمۍ سٕنٛدِس چھا کینٛہہ پرابلم، تہِ چھِ مےٚ پتہ کینٛہہ یار۔ اگر کانٛہہ چھُ یژھان جوین کرُن، سُہ ہیٚکہِ جوین کٔرِتھ۔ خبر مےٚ باسیٛو أمۍ سٕنٛدِس فونَس اوس پرابلم، اَتھ اوس نہٕ آواز اَصٕل پٲٹھۍ یِوٲنی۔ I have 1 lakh subscribers, see please. Okay dear, تیٚلہِ گوٚو اَصٕل ییٚلہِ ژےٚ 1 لَچھ سبسکرایب چھی۔ Love you dear. Roman رینچ چھُ وَنان، love you bro. Love you too dear. کل میں کپوارہ آ جاؤں گا انشاءاللہ۔ انشاءاللہ ییٖزِ تَتی سَمکھو پَتہٕ، اگر سَمکھُن آسہِ۔ اگر کانٛہہ یژھان چھُ جوین کرُن، سُہ ہیٚکہِ جوین کٔرِتھ۔ اکھ نفر آیہِ، أمِس پرابلم ٲس، أمۍ سٕنٛدِس فونَس ٲسا میٲنِس ٲسا، مےٚ لوٚگ نہٕ پتہ کِہیٖنۍ تہٕ تَوَے کوٚر مےٚ کٹ۔ ہیلو۔ بھائی، آپ کہاں سے ہو؟ بھائی، میں کپوارہ سے ہوں، اور آپ کہاں سے ہو؟ وانی زاہد چھُ وَنان، السلام علیکم۔ وعلیکم السلام برو۔ انشاءاللہ، Allah bless you all time and every day, bless you my sweet bro. Thanks brother, تُہُنٛد گژھِ دُعا آسُن، باقی چھُنہٕ کانٛہہ تہِ کٲم مُشکِل، صرف گژھِ تُہُنٛد آسُن دُعا۔ ہاں راشد بھائی، آواز آ رہی ہے؟ ویٹ کرو برادر، ویٹ، ویٹ، ویٹ۔ کُنی نہٕ یِوان آواز، مےٚ کوٚر لایِو سٹریٖم تھوٚو مےٚ رُکٲیِتھ۔ یتھ چھِنہٕ یار آوازے چٲنۍ یِوان، مےٚ کَرے یتھ تھوڑا یتھ گوٚو فونسٕے کیٛاہ تام یار، اتھ چھِنہٕ سمجھے یِوان۔ ایکچُلی اوس مےٚ اتھ بلوٗٹوٗتھ کوٚرمُت کنیکٹ، توے اتھ گوٚو لایِو سٹریٖم وِزِ گوٚو اتھ خبر کیٛاہ یار۔ آز کرو ژےٚ سۭتۍ کتھ، ژٕ کر تھوڑا کتھ، بہٕ وٕچھ یار بہٕ یِما۔ یِوان چھا راسِک صٲب، آواز چھا یِوان وۄنۍ؟ یِوٲنی چھِنہٕ کینٛہہ یار۔ مےٚ کَرے پننِس مایِک تہِ واریاہ چیک، مگر یورٕ چھِ آواز برابر گژھان۔ یہِ چھِ میٲنِسٕے موبایلَس پرابلم ٲسمٕژ یار۔ مےٚ کَرے آز دۄہلے تہِ تۄہہِ کال، تۄہہِ وَنیو بہٕ کَرٕ پانَے پَتہٕ کال، مگر پَتہٕ کوٚروٕ نہٕ کینٛہہ، بہٕ تھوٚوُس ویٹ، ویٹ کرو برادر یار، کیٛاہ وَنَے ژٕ؟ بٹ اب میں آپ کو دن میں بھی About the sound, sound, sound. بہٕ کَرو یار پَگاہ لایِو سٹریٖم۔ مےٚ چھِ یَتھ گوٚو موبایلَس سۭتۍ پرٛابلِم، اَتھ چھِنہٕ آوازَے یِوان کینٛہہ۔ مےٚ چھیڑے اَتھ سیٹِنٛگ منٛز تہِ یار، سَمجھی چھِنہٕ یِوان۔ ٹھیٖک گوٚو، پَتہٕ کَرو أسۍ کَتھ، ہا؟ اِنشاءاللہ بیٚکہِ ساتہٕ کَرو مُلاقات۔ میون نمبر چھُ تۄہہِ مےٚ کوٚرمُت سینڈ۔ مےٚ چھُمو تۄہہِ پَنُن نمبر کوٚرمُت سینڈ۔ مہربٲنی چھِ اگر تُہۍ مےٚ کال کٔرِو۔